تہٕ تِمے آسن آمٕتۍ، اَسہِ کیٛاہ چھُ تِمن سۭتۍ؟ متہٕ ییٖتن۔ بہٕ حظ کِچنَس منٛز گۄڈٕ۔ پَکھ سا۔ پٔکِو حظ۔ نہ، ہیرٕ چھُکھا وٕچھان ژٕ؟ نہ حظ، زبردست، زبردست۔ پَکھ سا۔ اَدٕ حظ، عبدالغنی، یَپٲرۍ حظ اَکھ کَتھ حظ وَنٕنۍ۔ وۄنۍ حظ تھٲیزِ میٛانہِ عزتُک خیال ٲسۍ بَلہٕ۔ یِنہٕ حظ وۄنۍ اوترٕ ہے، ژٕ کیٛاہ سا، بہٕ ہسا چھُس تیوٗت خۄش۔ ہکٕٹ ہاوَے ژےٚ بہٕ پَنٕنۍ ہکٕٹ۔ اَصٕل پَکھ، ژٕ تھاو حظ وۄنۍ ییٚتٮ۪ن۔ ہتا بیٚیہِ چون عزت مِٹاوٕنۍ کٲم مہرازَس نِش۔ اہن حظ، پَزر۔ سُے گژھِ وۄنۍ روزُن سیوٚد۔ ہتہٕ حظ روزِ اِنشاءاللہ۔ مےٚ حظ ووٚن یہِ۔ وۄنۍ گژھِ کُنہِ لایق تھاوٕنۍ، کُنہِ لایق گژھِ وۄنۍ تھاوٕنۍ یِم۔ پٔکِو لَگَس۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ اورَے چھِو حظ، دٔرۍ پٲٹھۍ چھِو حظ، خۄش پٲٹھۍ چھِو حظ، مُبارک حظ چھُو لٔسۍ بَلاے۔ تۄہہِ تہِ حظ چھُو مُبارک۔ ژیر کیٛازِ گوٚو؟ ہے، کیٛاہ وَنہٕ؟ ہتہٕ حظ جام حظ بیٚیہِ کیٛاہ؟ یہِ ہسا اوس یِمو ہرتال کوٚرمُت نا ییٚمۍ بیٚیہِ گامَن، یِمَن چھُ مٔٹ گٔمٕژ خراب۔ یِموٕے اوس دھرنہٕ دیُتمُت تہٕ کیٛاہ کَرو؟ وَلہٕ حظ، یہِ تھاو حظ عبدالغنی یِکُن۔ تھاو حظ یِکُن یہِ اَتہِ۔ پانَے حظ۔ ہے، تُلِو وۄنۍ کینٛہہ۔ ہے، ییٚتٮ۪ن چھا وۄپرٲزی؟ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ بِہِو حظ، بِہِو۔ ہے، یہِ بیٖٹھ یَتھ پٮ۪ٹھ۔ بہٕ چھُس دَپان، یِم شُرۍ کُس چھُ اَنان سۭتۍ؟ ہتہٕ حظ کَر حظ ژھۄپہٕ کیٛاہ؟ تھاوُن حظ أتنٕے، کانٛہہ نہ حظ چھُنہٕ پَرواے۔ ییٚتٮ۪ن ہے چھُ۔ بیٚیہِ ٲسوا سٲری ٹھیٖک؟ شُکُر، شُکُر مٲلِکَس کُن۔ اَہَن حظ، ماس بِہِو۔ ٲس ٹھیٖک؟ سٲری ٹھیٖک پٲٹھۍ۔ چلو حظ، ٹھیٖک۔ ہیلو، السلام علیکُم۔ وارَے یو، دٔرِو یو، خۄشی یو۔ اَہَن، أسۍ یہِ کہِ بَتہٕ پھوٚلٕے یوت کھٮ۪مو، وارٕ کارٕ اوس نہ اَسہِ آز یِمَن نِکاح۔ یِمَن نا عبدالغنی نٮ۪ن۔ اَہَن، وَنہٕ۔ اَدٕ کینٛہہ چھُنہٕ پَرواے۔ شُرۍ نا تھاوان پَتھر۔ دوٚپمے حظ طلاق جی۔ وَلہٕ بہٕ کَرہو تۄہہِ یورَے فون، بہٕ چھَس آوُر تھوڑا۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ بہٕ چھَس، وٕنہِ چھُ کَرنَے، یہِ چھُ بیٚیِس گَرَس چھَم نہٕ حظ نِشٲنۍ۔ اَہَن سا۔ یہِ حظ آمٕژ أمِس کورِ وَنہِ زِ مول توٗرۍ تَر تہٕ۔ دوٚپمے حظ، وۄنۍ کَرنٲیِو تعارُف، یورَے چھِ انگریز ونگریز آمٕتۍ سالَس۔ ہَتہٕ حظ چھُکھ حظ وَنان انگریز، ژےٚ ووٚنُے حظ مےٚ گۄڈَے یہِ چھِ بَڑٮ۪ن ہٕنٛز کوٗر، وۄنۍ کیٛاہ کَرو، یہِ چھِ قٕسمت۔ یہِ حظ گوٚو أمِس کورِ مامتُر بوے لٔسۍ بَلاے۔ مامتُر بوے؟ اَہَن حظ۔ ہُہ نفرا؟ تہٕ یہِ حظ گوٚو أمِس کورِ حظ، یہِ گوٚو أمِس ماستٕرۍ بیٚنہِ ہُنٛد نیٚچوٗ۔ اچھا۔ ہَتہٕ حظ بوٚڑ قبیٖلہٕ حظ، وۄنۍ گوٚو ییٚتھۍ روٗد نہٕ کانٛہہ لٔسۍ بَلاے۔ یَتھ ووت نہٕ حظ یہِ مٔتۍ آب۔ وَلہٕ سا وۄنۍ کیٛاہ کَرو؟ طلاق جی، تعارُف کَرنٲیِو۔ ہَتہٕ حظ، یہِ گوٚو عبدالغنی ژپل، یہِ گوٚو أمِس شبیر احمدس حظ مول لٔسۍ بَلاے۔ تہٕ یُس ہُہ چھُ، سُہ حظ گوٚو مولوی صٲب، نِکاح وِکاح چھِنہٕ حظ پَرٕنۍ۔ تہٕ بیٚیہِ حظ چھُ ییٚتہِ رِشتَس منٛزٕے، سۄ کَتھ نہٕ کینٛہہ، وۄپرٲزی چھَنہٕ کینٛہہ۔ تہٕ بِہِو تُہۍ، بہٕ حظ دِمے اَپارِ گۄڈٕ نظر۔ اَدٕ سا، نیر، نیر۔ اَدٕ سا تُلِو، بِہِو حظ تُہۍ أتی۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ وَلہٕ پھوٗلی، سی سی جی۔ باقٕے ٲسوا ٹھیٖکٕے؟ اَہَن حظ، ٹھیٖک۔ کھادا وادا دِژاوا، ڈِزل وِزل دِتوٕ؟ ہَتہٕ حظ دِمو کَتھ۔ یَتھ چھُنا یَپٲرۍ نوٚو قہر ووٚتھمُت، گاسہٕ چرٲے کینٛہہ تام۔ اَسہِ دوٚپ وۄنۍ یوٚت کال یہِ ہَمہِ، تیوٚت کال یِم گٔے پونٛسہٕ ضایع کَرٕنۍ۔ وۄنۍ اگر رۄپیہِ لَچھَس اَنو کھاد، یا اَسہِ چھُ لَگان ڈِزل 1.5 لَچھَس، تیوٗت چھُ زٔمیٖن۔ مگر نیوٗکھے تہٕ سُہ گژھِ نا ضایع۔ اَکھتُے آیہِ نہٕ پَرُس تہِ ریٹھا ویٹھا کِہیٖنۍ، ہووُے نہٕ نۄمو کینٛہہ تہٕ کیٛاہ کَرو؟ دوٚپ، وۄنۍ چھُ دِنَے آز۔ ہے، اَدٕ کیٛاہ؟ وۄنۍ لٔگۍ نا یَپٲرۍ آوٕرۍ تہِ۔ یَتھ چھُ خانٛدرَس تہِ وۄنۍ جلدی کَرُن، پَتہٕ چھِ کٲم۔ یہِ کوٚت حظ گوٚو مولوی صٲب؟ مولوی صٲبٕے چھُ ییٚتہِ۔ بہٕ چھُس دَپان، لاگ ژٕ کاروٲیی تہٕ کینٛہہ چھُنہٕ پَرواے۔ نِکاح وَرُق أنِو تہٕ أسۍ ترٛاوو اَدٕ حظ، یہِ کاروٲیی چھُنہٕ کَرٕنۍ۔ اوٚنمُت نِکاح، سُہ چھُ یَتھ منٛز، 1 مِنَٹ بہٕ دِمہو۔ ہتہٕ حظ مولوی صٲب، دِ حظ عبدالغنی أمِس کُن، مگر اَکھ کَتھ حظ وَنَے۔ اَہَن حظ۔ اَتھ حظ چھُے ساتھ نہ وَرُق۔ اَہَن سا، اَدٕ کیٛاہ؟ أتی، دۄہ چھِ بہٕ وَنَے اَکھ کَتھ، یِم چھِ دۄہ وۄہ، بُتھِ چھُ ماہِ رمضان۔ اَوا، اَوا، اَوا۔ وۄنۍ کَرٕہاو یہِ ہسا یہِ عیٖزَن دۄن منٛزَس تہٕ سُہ تہِ لَگہِ نہٕ کینٛہہ۔ پَتہٕ یُتھُے بٔڑ عیٖد کَرو، پَتہٕ چھِ لَگان اَسہِ تَتہِ کٲم۔ اَہَن حظ۔ تہٕ تیُتھ چھُ بہتر یہِ مۄکلاوو۔ یہِ حظ چھِ پُلیٖسَس منٛز، SI۔ پُلیٖسَس منٛز۔ اَہَن حظ، سب اِنسپیکٹر۔ دِ حظ أمِس کُن کاکُد۔ مےٚ دوٚپ بَتہٕ پھوٚلٕے کھٮ۪مو گۄڈٕ۔ ہَتَس کٔمِس نہ، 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 گۄڈٕ گوٚو نِکاح۔ گۄڈٕ چھےٚ یہِ گوٚو حرام، یَپٲرۍ یٔڈ تہِ وَدان۔ یہِ چھا پُلیٖسَس منٛز؟ پُلیٖسَس منٛز چھا؟ ووٚنمَے نا۔ سر۔ گَنہ، بیٚیہِ ما کینٛہہ؟ مےٚ مت کَرناو تہٕ زٔٹ لٔسے بَلاے۔ بَس، یِم چھِ بٔڑۍ۔ اَسا تُل مولوی صٲب پَر سا۔ گَرِ کَر یِمو وَدناوُن۔ کیٛاہ کَرو؟ اَہَن حظ، نہ حظ، گۄڈٕ گٔے نِکاح۔ ژھوٚٹُے کَرو وۄنۍ، ژھوٚٹ ژھوٚٹُے مےٚ کَتھ زٕ ژور وَننہِ۔ خٔزٕر اَکھ کھٮ۪مہٕ بہٕ تیُتھ کال۔ نہ، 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 کیٛاہ حظ گوٚو؟ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ گَنہ، بے ربطہٕ، ژٕ کٔرِتھ مےٚ ییٚتہِ اِنسَلٹ۔ یِم چھِ پُلیٖسَس منٛز، بہٕ کَرناوَے رَزٕ تہٕ گَزٕ۔ 7 دۄہَن رُکی نہٕ کٔسیانٕے۔ کیٛاہ گوٚم، کیٛاہ گوٚم، کیٛاہ گوٚم؟ أسۍ وَنو ژھوٚٹ ژھوٚٹُے، تِکیٛازِ بیٚیہِ جایہِ تہِ چھُ واتُن۔ کَتھٕ زٕ ژور کَرو أسۍ اَصٕل پٲٹھۍ۔ بیٚیہِ وَنو أسۍ نِکاحَس مُتعلِق کیٛاہ چھُ یہِ۔ یہِ نِکاح گژھِ گژھُن پاک، یَتھ منٛز گژھِ نہٕ آسٕنۍ کانٛہہ لالٕچ، تِکیٛازِ یہِ چھُ بوٚمبرِ سُنٛد بَنان رِشتہٕ اَکھ یِمَن بوزَن دۄن۔ یِمَن گژھِ نہٕ کُنہِ طریٖقُک سختی یِنۍ، یا ییٚمِس کورِ کوٚرُس أمِس لٔڑکَس سۭتۍ، أمِس گژھِ نہٕ کانٛہہ سختی یِنۍ۔ بِلکُل۔ کانٛہہ شِکایت گژھِ نہٕ یِنۍ۔ أزِکۍ لٔڑکہٕ چھِ خٲلی ڈرٛگَس پَتہٕ لٔگمٕتۍ، ڈرٛگ کَران، شراب خوری، کینٛہہ تام، مگر یہِ چھُ نیک لٔڑکہٕ تہٕ کورِ ہن تہِ چھِ نیکٕے۔ اہن سا۔ اہن حظ، توٚتامَتھ کیٛاہ چھُ؟ بِلکُل۔ بیٚیہِ چھُس بہٕ دَپان بیٛاکھ کَتھ، یہِ داج، داجُک بِدعت گوٚژھ مۄکلُن یَتھ کٔشیٖرِ منٛز۔ آ، بِلکُل، بِلکُل۔ اَوا، وۄنۍ کٔر لُکو کٲم، داج چھِ رَٹان، یہِ بَتہٕ میوٚنٛڈ ژھوٚٹرووُکھ۔ یہِ بَتہٕ میوٚنٛڈ اوس کھٮ۪وان غریٖب، اوس کھٮ۪وان مِسکیٖن، اوس کھٮ۪وان، دۄہ بَلاے ٲس دوٗر گژھان۔ اہن سا، تہِ چھِ تیٖژ ہَنٕے چھُ پوٚز، ہاں۔ اَمے چھُ رِشتَس یِوان پَتہٕ ٹوٗٹھ۔ لاگو حظ أسۍ نِکاح کَرٕنۍ؟ ہے، کٔرِو سا، اَتھ کیٛاہ چھُ وُچھُن؟ اچھا، کیٛاہ چھُو تۄہہِ کوٚرمُت پانہٕ ؤنۍ سۄنیو دۄیو؟ اَدٕ حظ، لیکھ حظ گۄڈٕ ژٕ ناو، سُہ حظ کَرو اَمہِ پَتہٕ۔ اہن حظ۔ اَدٕ حظ، اَدٕ کیٛاہ، لیکھ حظ ژٕ ناو۔ تُل حظ، وَن حظ ژٕ ناو۔ گۄڈٕنیتھ کٔمۍ سُنٛد ناو چھُ ییٚتہِ لیکھُن حظ؟ مہراز سُنٛد حظ۔ شبیٖر احمد ژپل۔ شبیٖر احمد ژپل؟ آ۔ گۄڈٕ لَٹہِ ناو بوٗز ژپل۔ ولد۔ ولد۔ عبدالغنی ژپل۔ عبدالغنی ژپل۔ آ۔ لیکھ حظ ساکِنٕے شِکس لد پوٗر۔ ساکِنٕے شِکس لد پوٗر۔ آ۔ اہن حظ۔ أمِس تھاو لٔڑکی کیٛاہ چھُ ناو؟ روحی جان۔ کورِ حظ چھُ ناو روحی جان، تی حظ؟ روحی جان، اہن حظ۔ روحی جان۔ ولد؟ ولد کیٛاہ چھُس؟ ولد حظ چھُ أمِس، لیکھ حظ عبدالستار کھنٮ۪ل۔ کھنٮ۪ل۔ عبدالستار کھنٮ۪ل۔ اہن حظ۔ اہن حظ۔ وۄنۍ لیکھوس یِم گواہ زٕ ژور تہِ۔ لٔڑکہٕ چھُس بہٕ پانے۔ تہٕ ژےٚ کیٛاہ حظ چھُے اسمِ شریٖف؟ ہتہٕ حظ، ؤکیٖل کُس روزِ یَتھ؟ وَن سا۔ گواہ۔ مےٚ حظ ناو عادل حسین ٹھوکرو۔ عادل حسین۔ لیکھِو حظ عادل حسین ٹھوکر۔ ژےٚ کیٛاہ حظ چھُے ناو؟ محفوظ احمد پڈر۔ محفوظ احمد پڈر۔ پڈر۔ وٕچھ حظ، پروردگار تھٲیِن حظ محفوظ سٲرِسٕے۔ تُل حظ۔ اَہن سا، یوکُن بہٕ کَرٕ حظ دستخط۔ کٔرِو حظ دستخط۔ اکھ منٹ۔ تہٕ بیٚیہِ چھُ حظ یہِ، تۄہہِ کیٛاہ چھُو پانہٕ ؤنۍ زیورات ویورات کوٚرمُت، یہِ حظ سۄن یہِ؟ ہے، سُہ کَتھ چھُ وۄنۍ چھُکاونٕے تہٕ۔ بینک کیٛاہ چھُ تھوٚومُت؟ نہ، یہِ چھُنہ لیکھُن اَتہِ۔ یہِ چھُنہ لیکھُن حظ؟ لیکھُن چھا؟ لیکھ، بینک تھٲیِس اَسہِ رۄپیَس 7000۔ ہے، یہِ نَے چھُ کِہیٖنۍ۔ ہے، یِمَن، یِمَن۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھا کۄکَر پوٗت؟ ہے، مےٚ کَتہِ ووٚن کۄکَر پوٗت چھُ؟ تیٚلہِ؟ آ، لیکھ ژٕ وۄنۍ 7000۔ نہ، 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 50,000 تھٲیِس، 50,000۔ اَنہٕ کَتہِ بہٕ 50,000؟ اَدٕ حظ لیکھ حظ 40,000، لیکھ حظ 40,000۔ ہے، ژےٚ چھُے گژھان سہل وَنُن۔ اَدٕ حظ تیٚلہِ کیٛاہ کَرٕ؟ ہے، کالہٕ پگاہ چھَکھ تیٖل آسان ژھانٛڈان۔ دوٚپمَے یَپٲرۍ بوز گَنہ۔ ژےٚ کھیٚیَتھ 2 کَرورَن پراپرٹی، لیکھ حظ 40,000۔ اَچھا، تُل لیکھ۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ یہِ چھِ حظ لیکھٕنۍ بینک 40,000 تہٕ اَتھ منٛز چھا مۄہر وۄہر بیٚیہِ یِوان یہِ؟ نہ حظ، یِم لیکھ حظ مۄہرٕے یوت۔ مۄہرٕ۔ مۄہرٕ۔ اچھا، مۄہرٕ۔ تُل حظ۔ ہۄتھ مکانَس ٹاس تہٕ اَسہِ کیٛاہ چھُ؟ لیوٚکھا؟ گنہٕ کاکَس کوٗتاہ لیکھو زیورات؟ لیکھ سا زیورات رۄپیَس 30,000۔ نہ حظ، نہ، نہ، نہ۔ کیٛازِ؟ راتھ بیٚہنو مےٚ نیٚچوٗ۔ 80,000 دِتۍ مےٚ بیٚہنان وٲلِس۔ اہا یارٕ، یہِ چھُ مُلٲزِم، أسۍ کیٛاہ 2 لَچھَن اوٚن مےٚ نیٚچوٗ سۄن۔ بیٛاکھ کھسہِ ہا دۄژھِ۔ وۄنۍ چھُ یہِ کورِ ہُنٛد مسلہٕ، اکھ ژٕ دِمہٕ تیز۔ اَتھ چھُ سونٛچُن۔ أمۍ حظ یہِ کوٚت گژھِ؟ یہِ لارِ وٕچھ حظ مولوی صٲب، وٕچھ حظ، بہٕ وَنَے ژےٚ اَکھ کَتھ۔ اگر تَتٮ۪ن رۄپیَس 50,000 قرض کھسن، یہِ کٔمِس چھُ پگاہ نَکھٕ والُن؟ یہِ چھُنا أمۍ سٕے کورِ۔ مولوی صٲب، أمۍ ووٚن راتھ، دوٚپُن، بہٕ اَنہٕ 2 لَچھَن سۄن۔ وٕنکٮ۪س چھُ یہِ بے ایمان گژھان۔ گوٚو غلط۔ سُہ گوٚو غلط۔ لیکھ سا 2.5 لَچھ۔ ہتہٕ حظ نہ حظ، سۄ گٔے ترٛٹھ۔ سۄ حظ چھِ ترٛٹھ یِمن، نہ حظ تہِ نہ حظ پَزِ۔ آ، یِم حظ ژھٕنن خۄدا را گژھِ کَتھ کَرٕنۍ لے سے بَلاے۔ وٕچھ حظ، مےٚ ما چھُ اَتھ رِشتَس ژےٚ چھَتھ نا اَمہِ برونٛٹھ حظ کٔرمٕژ یِمن سۭتۍ کَتھ؟ ہتہٕ حظ کَتھ حظ کٔرمٕژ، وَن تَس کیٛاہ ووٚن؟ تیٚلہِ کیٛاہ مےٚ چھُ تیٚلہِ پان کٕنُن۔ ہا؟ مےٚ چھُ تیٚلہِ پان کٕنُن۔ اَکھ حظ گٔے ہُم 30,000، بیٚیہِ 40,000 تھوٚوُس مۄہرٕ۔ اَتھ حظ گٔے تِم ٹھیٖک، 40 بیٚیہِ تھاوَس۔ لیکھ حظ وۄنۍ لَچھ رۄپیہِ ژٕ۔ سۄن۔ زیورات۔ اہن حظ، لَچھ رۄپیہِ۔ سُہ حظ دِزِ مگر۔ لیکھ حظ، لیکھ وۄنۍ، لیکھ۔ ٹھیٖک چھُو؟ چلو حظ، تُہۍ چھُو اَتھ پٮ۪ٹھ مطمئن؟ یہِ کوٚر تی۔ اَدٕ حظ، لیوٚکھ، لیوٚکھ، لیوٚکھ۔ شُکریہ۔ تَلہٕ حظ، یہِ کوٗر تہِ أنِن یوٗرۍ، أمِس تہِ پرٛژھو، کورِ تہِ پرٛژھو أسۍ۔ پَکھ حظ، أسۍ گژھو۔ پَکھ، أسۍ نہٕ نیاے آسُن۔ یہِ سۄنہٕ ہن کَتہِ تھٲوٕن؟ یہِ حظ رٔٹۍ ییٚتنٕے۔ یہِ کیٛاہ چھُنا، یہِ کیٛاہ؟ اَدٕ حظ، پَکھ حظ، أسۍ حظ اَنون یوٗرۍ سیلری جان۔ کھٔزٕر ہٮ۪کوا تُلِتھ مولوی صٲب؟ نہ حظ، یہِ چھُ گۄناہ۔ گۄناہ چھا؟ اَوا، اَوا۔ پرٛاروا؟ ییٚتہِ چھِ گژھان یورٕ گگراے۔ وۄنۍ پرٛٲرِو 5-10 مِنَٹ۔ ختم گوٚوُس۔ گرِ بتہٕ میوٚنٛڈا چھا اَصٕل پَہَم؟ سپیشل۔ اچھا، اچھا، اچھا۔ اکھ سا یَپٲرۍ، شاباش، وٕچھ حظ ماہرِنۍ، شوٗبہِ دار، لوٗبہِ دار۔ وَلہٕ سا، وَلہٕ سا گوٚبُر۔ تار سا گوٚبُر، تار۔ بیٚہہ سا گوٚبُر، بیٚہہ سا۔ پَتھر۔ بسم اللہ۔ وَلہٕ، گیوٗ تھاوٕے بہٕ کمل کۄٹھٮ۪ن۔ وَلہٕ سا گوٚبرے، یہِ تولیا لاے یُکُن، لاے تولیا یُکُن۔ اکھ مِنٹ حظ، گۄڈٕ حظ چھِ أمِس راے وٕچھُن حظ، یہِ چھُنہٕ حظ دستخط، یہِ چھُنہٕ حظ کَرُن۔ کوٗرِ، کیٛاہ گوٚو؟ خۄدا تعالیٰ پوٗرٲنی، اَسہِ کوٚر چون رِشتہٕ، چٲنۍ نِکاح کٔرۍ اَسہِ۔ وۄنۍ ژےٚ چھُیا قبوٗل؟ اَوا۔ ژےٚ چھُیا قبوٗل؟ اَوا۔ ژےٚ چھُیا قبوٗل؟ اَوا۔ مرحبا، مرحبا، مرحبا۔ مُبارک، مُبارک، مُبارک۔ تُل سا۔ مُبارک چھُو لے سے بَلاے، مُبارک چھُو۔ بٲگراو سا مِٹھٲے، بٲگراو سا مِٹھٲے۔ صٲب، تُہۍ کٔرِو یَپٲرۍ یَتھ دستخط حظ۔ تُہۍ چھِو نا گواہ؟ تھٲیِو یَتھ تُہۍ۔ مُبارک، مُبارک۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ مٲنی چھِم ژَلان سَتَر سَتَر۔ گۄڈٕ کَرِ گَنہٕ کاک دستخط۔ أمۍ سٕے پٮ۪ٹھ چھُ سورُے۔ بہٕ کَتہِ چھے دستخط کَران؟ میون گوٚوُس اوٚنٛگُل۔ رَٹھ سا۔ کیٛاہ گوٚو، کیٛاہ گوٚو، کیٛاہ گوٚو؟ مٲنی چھِم ژَلان سَتَن سَتَن شہرَن۔ رَٹھ سا عبدالغنی۔ مُبارک چھُ، مُبارک چھُ۔ رَٹہٕ جِگر۔ مُبارک۔ رَٹھ حظ مولوی صٲب ژےٚ۔ مُبارک چھُ۔ کوٚروٕ تۄہہِ دستخط؟ مُبارک۔ اچھا، اچھا۔ گوٚو یہِ حلال یہِ رِشتہٕ۔ اللہ تعالیٰ پوٗرٕ أنِکھ۔ مُبارک حظ چھُ۔ رَٹھ حظ جِگرٕ مِٹھٲے، کیٛاہ گوٚو، کیٛاہ گوٚو؟ رَٹھ سا یار میون ژےٚ تہِ۔ گنہٕ کاک، گنہٕ کاک، میانہِ طرفہٕ چھے نصیحت اکھ۔ یہِ کوٗر واتہِ وۄنۍ چٲنِس گرس منٛز۔ بِلکُل۔ أمِس کٔرۍ زِ کورِ نظر۔ بیٚیہِ کٔرۍ زِ أمِس کیٛاہ پرواے؟ کُنہِ ساتہٕ بتس منٛز گژھن بٕگرٕ بنان، نرم بنان بتہٕ، ترٛکُر رنان۔ خاندارنہِ ؤنۍ زِ۔ ہے، گوٚبُر، ژےٚ چھے بہٕ، ہاں؟ ژےٚ چھے بہٕ مٲلِس بدل۔ گوٚوُے کیٛاہ ژےٚ؟ کٕہٕنۍ ٹٮ۪نشن، کٕہٕنۍ فِکِر چھَنہٕ ہیٚنۍ۔ یہِ گوٚو عٲب چٲنۍ، یہِ گوٚو عٲب، کیٛاہ گوٚو، کیٛاہ گوٚو؟ یِم کیٛاہ وَنان؟ یہِ چھُ خوشی ہُنٛد موقعہٕ، کیٛاہ گوٚوُے ژےٚ؟ کوٗرِ ژھۄپہٕ کر، ژےٚ چھُے وٕنکیٚنٕے وَدُن، مہراز چھُ وُمرِ وَدُن۔ کیٛاہ یی پَزِ؟ ژھۄپہٕ کر۔ آ، تہِ چھُ پوٚز، تہِ چھُ پوٚز۔ مہرازس چھُ پتہٕ وُمرِ آسان، لگیا بلاے۔ برداش، برداش، مِثال ہے سُہ ہیوٚر بۄن، ژٕ کٔرۍ زِ برداش۔ خاندارنہِ ؤنۍ زِ برداش کرُن، کیٛازِ عام طور چھُ ہشی پتہٕ آسان کٔمِس کران کٲنٛسہِ کورِ کٔٹھ۔ اہن سا، تَلہٕ سا اگر أمِس پنٕنۍ کوٗر سۄ زٕ لاگُس۔ چانہِ کورِ تہِ سمجھن پنٕنۍ کوٗر۔ بِلکُل، بِلکُل۔ نہ حظ۔ چھُنہ؟ سُہ چھُ سیوٚدُے، اَصٕل، اَصٕل کَتھ۔ خۄداے پوٗرٲنِکھ وۄنۍ یَتھ رِشتَس۔ آمیٖن، آمیٖن، سُے چھُ بوٚڑ۔ آمیٖن۔ بَتہٕ چھُنہٕ آسان نَکھٕ کینٛہہ۔ وۄنۍ بَتہٕ پٮ۪ٹھ گژھِ آسُن ضروٗری۔ آ، سُہ گژھِ ضروٗری۔ ہَتہٕ حظ، یہِ حظ خٲرات لٔسۍ بَلاے۔ ہَتہٕ حظ عبدالغنی، ژےٚ اوسُتھ أمِس پنٛنہِ شوقہٕ أنۍمٕژ یہِ مال۔ تُل حظ، ترٛاو حظ مالِس نٲلۍ، ترٛاو حظ۔ رَٹھ سا۔ چلو۔ گنہٕ کاک، اکھ کٲپی دِ ہُمن، اکھ ورق، بیٛاکھ رٔٹۍ زِ پانس۔ رَٹھ حظ۔ یہِ تھٲیزیو پننہِ جایہِ۔ نہ حظ، مولوی صٲب۔ اہن حظ۔ بہٕ وَنہٕ ہے کَتہِ اَنہٕ اَتھ۔ ہَتہٕ حظ، وَن حظ۔ یَتھ کَتھ چھُ پَتہٕ نوٚو لاگُن ہُہ۔ اَوا۔ أسۍ تھاوو یہِ سَتھ نام تہِ کٔرِتھٕے۔ اَدٕ عٲش کٔرِتھ۔ ہاں؟ أنِو، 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 أنِو۔ چھُنہ ٹھیٖک، أسۍ کَرو یہِ ہسا یہِ بۄدوار تہٕ برٛٮ۪سوار تھاوو نوٚو۔ أمِس کَتھ، تہِ وَن حظ ژٕ یِمَن۔ بۄدوار برٛٮ۪سوار تھاوو نوٚو۔ نہ حظ، نہ، نہ، أسۍ چھِ سٲری مُلٲزِم حظ۔ بہٕ چھُس پانہٕ کارگِل ڈیوٹی۔ تیٚلہِ کَرٕ بہٕ کٲم، آتھوار ژٔنٛدٕروار تھاوو۔ نہ حظ، نہ، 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 مُلٲزِمٕے چھِ أسۍ۔ ییٚتہِ چھِ سٲری مُلٲزِم۔ تھاو ما وَن ژٕ۔ تۄہہِ چھُو سال کھیوٚن مُلٲزِم۔ تُلِو تیٚلہِ گوٚو بَٹوار آتھوار چھا حظ طلاق جی ٹھیٖک؟ ہَتہٕ حظ کیٛاہ حظ چھُکھ وَنان؟ بَٹوار آتھوار چھُ ٹھیٖک۔ ٹھیٖک چھا؟ ٹھیٖک۔ تُلِو سا۔ لیکھ حظ مولوی صٲب بَٹوار آتھوار۔ وَلہٕ حظ بہٕ حظ وَنَے یِمَن کٔرِو تیٚلہِ بَتہٕ پھٔلیُک اِنتظام۔ ژیر گوٚو نہٕ حظ یَپٲرۍ۔ مےٚ حظ چھُ دوٗر واتُن لٔسۍ بَلاے۔ تُل حظ، بَٹوار آتھوار تھوٚوُ مےٚ۔ چلو حظ، ٹھیٖک چھُ حظ، ٹھیٖک۔ نیر حظ، کَر نہ حظ بَتُک۔ ہَتہٕ حظ بہٕ حظ درٛایَس یہِ کہِ لٔسۍ بَلاے۔ مےٚ ٲس پَنٕنۍ بامبَر۔ دِ حظ یِمَن کھٔزٕر سارنٕے زٕ زٕ ترٛےٚ ترٛےٚ۔ کَمٕے کَم۔ ہَتہٕ حظ یہِ حظ چھُے نٮ۪صٕف نیُن اوٗرۍ۔ ہے نا؟ بے رَب سُہ ژھٕنُکھ ترٛٲیِتھ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ زٕ نمبر کھٔزٕر أنۍ۔ چلو کیٛاہ؟ دِیِو یہِ کُن۔ أمِس نہ شوٗبٕے، کیٛاہ گوٚم، کیٛاہ گوٚم؟ یَو گوٚوُے وۄنۍ یہِ رِشتہٕ۔ ترٛاو یَلہٕ، مےٚ تٔکۍ پانَے۔ ترٛاو یَلہٕ۔ یَو چھُے نٮ۪صٕف گَرٕ تارُن۔ یہِ چھُ نٮ۪صٕف گَرٕ تارُن؟ اَدٕ کیٛاہ؟ آ، مےٚ تہِ دِ پَنُن حِصہٕ گۄڈٕ۔ طلاق جی۔ تُل حظ، بہٕ حظ دِمَے لِفافَس منٛز پَتہٕ۔ رٔٹِو یارٕ ژٕ تہِ لَگہِ۔ ہَتہٕ حظ۔